آلریڈی یِمن سبمِٹ آز برٛونٛٹھ دہ دۄہ یہِ حظ مِٹِنٛگ بَنٲوِتھ یِمو دوٚپ اَسہِ تُہۍ دِیِو سا بازٕکۍ پٲٹھۍ نظر کانٛہہ ما چھُ غلط کانٛہہ اِنٛدراج ما چھُ غلط کیٛاہ ما چھُ کٲشِر ما چھُ زیادٕ گوٚمُت بی پی ایل کارڈ تہٕ بِچار آسہِ غریٖب پیوٚمُت یہِ چھُ تَمی خٲطرٕ یا کانٛہہ آسہِ جان مِثال لۄکپٲے وۄنۍ زٔمیٖندار آسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ یا کٲنٛسہِ آسہِ مُلٲزِم لوٚگمُت سُہ تہِ چھُ تۄہہِ یَتھ منٛز یہِ نظر کٲنٛسہِ ما چھِ زیادتی گٔمٕژ کیٚنٛہہ ما چھِ گوٚمُت تِمو مُشی نِشہِ آسہِ دِوان راشن ٹھیٖک پٲٹھۍ سر سر اکھ سوال چھُ میانہِ طرفہٕ جِناب اگر کٲنٛسہِ بِچارَس نۄقُس آسہِ سُہ آسہِ بی پی ایلَس منٛز آمُت تھوٚمُت تٔمِس آسہِ نہٕ کاش برابر کیٚنٛہہ سُہ چھا جٲیِز اَتھ منٛز تھاوُن مگر خۄدا نہ خۄدا کٲنٛسہِ پٮ۪ٹھ گژھِ نہٕ ظُلم گژھُن گامَس منٛز یا بازرَس منٛز کُنہِ تہِ جایہِ یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ چھُ پرٛٮ۪تھ کُنہِ گَرَس چھُ گژھان تقسیٖم یِم چھِ بیوٚن نیران وُنیُک تام اوس مُشترکہٕ گَرٕ وۄنۍ چھِ آز نیران تِم حظ بیوٚن یِم چھِنہٕ تِم بیوٚن درٛایہِ تِم چھِ پَتہٕ آسان پَرسان ہے اَسہِ چھُنہٕ راشن سون مطلب چھُ تہِ کہِ تِمن بِچارن گژھِ سۄ سختی دوٗر گژھٕنۍ تِہِنٛدۍ تِم کارڈ گژھن بَنٕنۍ اگر تِہنٛز نفری تہِ پرانہِ کارڈ منٛز ژٔٹِو سۄ ژٔٹِو تِمن اَسہِ چھُنہٕ اعتراض تَتھ کیٚنٛہہ مگر تِمن سارنٕے بِچارن گژھِ کارڈ بَنُن یہِ چھُ سون راشن کارڈ کٔرِو سا اِشوٗ اِن شاء اللہ أسۍ واتناوو یہِ اعلیٰ حُکامن تام یِم اَسہِ پَنٕنۍ ڈِپاٹمنٹٕکۍ زِٹھۍ چھِ أسۍ وَنو تِمن تام واتناوو أسۍ شِکار أسۍ حظ چھِ یِتھ کٲٹھۍ نٔے راشن کارڈ یِم کٔرِو سا یِمن اِشوٗ تہٕ بیٚیہِ یِم جینوَن بینِفِشریٖز آسن یِم ڈِزٔرو آسن کَرٕنۍ یِم وٕنکیٚس آسن اے پی ایلَس منٛز یُس اَسہِ آلریڈی لِسٹ سرپنٛچ صٲبَس چھُ دیُتمُت یا سٲنِس سٹورَس نٮ۪برٕ کَنۍ چھُ تہٕ یا سٲنِس تَتھ پٮ۪ٹھ گژھِ مسجِد شریٖفَس نِش چھُ تَتھ گژھِ نظر دِنۍ تَتھ منٛز ما چھُ کانٛہہ اِلیٖگَل نَفر بی پی ایلَس منٛز راشن دِنۍ اِلیٖگَل اِن دَ سینٕس یُس أسۍ ڈِزٔرو چھُنہٕ کَران سرمایہِ دار چھُ بِزنِس مین چھُ بوٚڑ بار بِزنِس مین یا مُلٲزِم چھُ سُہ ما چھُ اَتھ منٛز راشن یِوان ہُپٲرۍ ما چھُ کانٛہہ غریٖب غُربا یِتھ کٲٹھۍ اَسہِ چھُ ییٚتٮ۪ن اَتھ قۄرآن سٔٹِفِکیٹ یہِ ہیٚکہِ نہٕ بِچور موٚزوٗرۍ کٔرِتھ کیٚنٛہہ یہِ أمِس چھُ اِشوٗ کَرُن مطلب یہِ چھُ جینوَن نَفر ییٚتٮ۪ن یہِ ہَسا یہِ أمِس چھُ اِشوٗ کَرُن ڈی پی ایل آسان یِتھٮ۪ن یِتھٮ۪ن نَفرَن ہُنٛد چھُ خیال أسۍ چھِ سوسایٹی ہِنٛدۍ نَفر اَسہِ چھِ ذِمہٕ دٲری آسان ٲیِتھ سَماجی ذِمہٕ دٲری تہِ چھِ آسان ٲیِتھ بہٕ چھُس سَماجُک فرق تُہۍ تہِ چھِو سَماج چھِ آسان سَماجَس پَزِ ذِمہٕ دٲری أکِس یہِ ہَسا یہِ غریٖب سُنٛد خیال یِم چیٖز گژھن مَد نظر تھاوٕنۍ تہٕ یہِ ہَسا یہِ یِہوٚے چھُ سون غریٖبَس گژھِ حظ واتُن جِناب اَسَلامُ علیکُم وَرحمتہ اللہ عرض چھُم یِتھ کٔنۍ کہِ آز آیہِ یَتھ سٲنِس گامَس یَتھ چھُ ناو لُکہٕ بھوَن لارِک پورہ یوٚت آیہِ سٲنۍ یہِ حظ یہِ یُس زَن فُڈ سَپلایز ڈِپاٹمٮ۪نٛٹ چھِ اَمِکۍ یِم زَن ٹی ایس او صٲب چھُ یعنی تحصیٖل سَپلاے آفِسَر ڈوٗرو یِمو ووٚن تشریٖف پَنُن یہِ حظ یہِ مُلٲزِم ہیٚتھ یوٚت تہٕ یِم آیہِ یوٚت یہِ سَمجاونہٕ خٲطرٕ کہِ تُہۍ وٕچھِو سا یُس یَتھ گامَس وٕنکٮ۪س راشَن لِسٹا چَلان چھُ ییٚمہِ مُطابِق أسۍ راشَن چھِ دِوان اَتھ منٛز ما چھِ تِم کینٛہہ لُکھ یِم زَن یہِ ہَسا یہِ بی پی ایلَس لایق چھِ تہٕ تِمَن ہَسا چھُ اے پی ایل کارڈ یا اے پی ایلَس منٛز ما چھُ تیُتھ کانٛہہ شخصا یُس زَن نِوان چھُ بی پی ایلٕچ راشَن یا انتدایہِ ہٕچ چھُ راشَن نِوان پَنٕنۍ پٲٹھۍ سَمے ییٚتٮ۪تھ سٲرٕے برادٔری یہِ حظ یہِ گامٕچ کمیٹی یۄس زَن فریم ٲس یِمو دِژمٕژ سَمے ییٚتٮ۪تھ تہٕ یِمو یہِ حظ یہِ دِژ اَتھ لِسٹَس سٲرسٕے نظر تہٕ
تہٕ پَنٕنۍ پٲٹھۍ یِم زَن اَتھ منٛز خٲمیہِ آسہٕ تِم خٲمیہِ آیہِ دوٗر کَرنہٕ تہٕ أسۍ چھِ سرکارٕکۍ تہِ شُکُر گُزار اَتھ منٛز چھُ یُس زَن یہِ فُڈ ڈِپاٹمٮ۪نٛٹ چھُ یِہِنٛدۍ تہِ چھِ أسۍ شُکُر گُزار کہِ یِمو اوٚن یوٚتَتھ تشریٖف تہٕ یَتھ چھُ پَتہٕ نَتہٕ آسان تِم درخاست دِنۍ باقٕے چیٖز آسان ییٚمہِ سۭتۍ زَن عام لُکَن سختی چھِ یِوان اَمہِ خٲطرٕ چھُ یِمَن أسۍ شُکریہ کَران کہِ یِمو اوٚن یوٚتَتھ تشریٖف تہٕ یِمو دوٚپ یہِ ہَسا یہِ تُہۍ کٔرِو سا موقَس پٮ۪ٹھٕے یَتھ منٛز اَسہِ مَدَد تہٕ اَمہِ مُطابِق ہَسا بَنہِ یہِ لِسٹ برٛونٛٹھ کُن. أسۍ حظ چھِ شُکُر گُزار پنٛنِس ڈی سی صٲبٕنۍ اور پنٛنِس ٹی ایس او صٲبٕنۍ یِمو یہِ نفسا پرٛوگرام تُل. اَتھ منٛز ما چھُ کانٛہہ غریٖب پَتھر پیوٚمُت تیُتھ غریٖب کہِ ییٚمِس نہٕ کِہیٖنۍ آسہِ. سُہ ما آسہِ اے پی ایل یا سُہ کیٛاہ آسہِ, کَتھ لایق چھُ سُہ کہِ کٲنٛسہِ سۭتۍ ما چھِ زیادتی گٔمٕژ, کٲنٛسہِ سۭتۍ ما چھِ نااِنصٲفی گٔمٕژ. یہِ حظ تُل بَڑٕ رُت قدم یِمو کہِ اَسہِ آو ایڈمِنِسٹریٹر سٲلِم یور, اَسہِ دوٚپُکھ تُہۍ کٔرِو حظ یَتھ ویرِفِکیشَن. أسۍ چھِ کَران, اَسہِ دیُت یورٕ کیٛاہ اوس کیٛاہ نہٕ اوس سُہ حظ دیُت اَسہِ. اَسہِ حظ چھِ کمیٖٹی بَنٲومٕژ, اَسہِ حظ چھُ یورٕ دیُتمُت کمیٖٹی تشکیٖل, سۄے کمیٖٹی بیٖٹھ اَتھ منٛز. اَسہِ تھٲوُکھ نظر, یُس تہِ غلط آسہِ سُہ کٔرۍزِہون نٮ۪بر. بِلکُل حظ. باقٕے چیٖز چھِ, باقٕے سٹور چھِ, کیٛاہ چھُ, اگر أسۍ چھِ یِمن سٲرسٕے واتان. لُکن تہِ چھُس بہٕ گُزٲرِش کران, اگر کٲنٛسہِ تہِ أکِس پرٛابلِم آسہِ تِم یِن, تِم وَنن اَسہِ حظ چھِ کانٛہہ تہِ پرٛابلِم, أسۍ کَرو حل.